السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على عباده الذين اصطفى. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول ولا تبطلوا أعمالكم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. آمين. أما بعد. تمام تعریف اللہ تعالیٰ سٕنٛدِ خٲطرٕ، بے شمار درود و سلام بر ذات رسول اکرم صلی اللہ علیہ وسلم۔ معزز سامعین کرام، اللہ تعالیٰ سُنٛد چھُ فضل و احسان، ییٚمۍ اللہ تعالیٰ ہن أسۍ یتھ دمس تامتھ زندٕ تھٲے بحیثیت مسلمان۔ چونکہ تۄہہِ سارنٕے چھُ معلوم، اللہ تعالیٰ سٕنٛدِ ویژھنہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ أسۍ وٕنکٮ۪ن قریب منتظر اور أزیُک چھُ ٲخری دۄہ ماہ شعبان المعظمُک، تہٕ آز انشاء اللہ چھُ اَسہِ آغاز کرُن تتھ عظیم رٮ۪تس سۭتۍ چھُ ملاقات کرُن، ییٚمہِ رٮ۪تہٕ کہِ یِنہٕ خٲطرٕ ٲسۍ سٲری مسلمان ترسان کہ اللہ تعالیٰ ہن اوٚن اَسہِ زندگی اندر بیٚیہِ اَکہِ پھِرِ ماہ رمضان المبارک، اَسہِ دیُتُن توفیق، أسۍ چھِ بیٚیہِ پننہِ زندگی اندر لبان یہِ رحمت و مغفرتُک رٮ۪تھ۔ اللہ تعالیٰ کٔرِن اَسہِ اَمہِ کِس اجر و عظیمس امیدوار۔ چونکہ ماہ رمضان المبارکہس اندر یۄس زن عظیم عبادت چھِ روزٕ دٲری، یتھ متعلق اَسہِ پٔتمہِ کلپہِ اندر بیان کوٚر، تمِچ فضیلت کۭژاہ چھِ، تہٕ یِمو روزو ہٕنٛدِ حوالہٕ یِم زن اتھ ماہ رمضانس سۭتۍ وابستہٕ باقٕے اعمال چھِ، اعمال صالحات چھِ، عبادات چھِ، نیکی چھِ، حسنات چھِ، تِمن اندر کرو أسۍ آز عظیم نیکی متعلق کتھ، عظیم عبادتس متعلق کتھ۔ ماہ رمضان کہِ حوالہٕ یۄس عبادت سحری ہٕنٛدِس فضیلتس پٮ۪ٹھ آسہِ، سحری ہٕنٛدٮ۪ن احکامن پٮ۪ٹھ آسہِ، سحری ہٕنٛدٮ۪ن دیگر مسائلن پٮ۪ٹھ آسہِ۔ یعنی أزیُک موضوع چھُ سون یتھ کلپہِ اندر، سحری ہٕنٛدۍ احکام کیٛاہ چھِ۔ سحری چھُ مسلمانس کھیٚنۍ اور سحری کھٮ۪نہٕ پتہٕ چھُ یہِ ماہ رمضان چہِ روزٕ تھاوان اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، یِمن ہُنٛد اجر دی رب العالمین انشاء اللہ۔ سحری متعلق کرو أسۍ کینٛژن نۄقطن اندر امِکۍ بہترین تہٕ امِکۍ اہم احکام بیان اور أسۍ تھاوو یاد، اللہ تعالیٰ دی اَسہِ انشاءاللہ علمس اندر کرِ اَسہِ ہُرٮ۪ر اور اَسہِ دی اللہ تعالیٰ صحیح معنہن اندر عبادات انجام دِنُک توفیق۔ اللہ تعالیٰ سُنٛد چھُ فرمان، یۄس مےٚ آیتِ کریمہ تلاوت کٔر، یتھ منٛز رۄبن اہل ایمانن کوٚر خطاب، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔ مومنو، مسلمانو، اطاعت کٔرِو اللہ تعالیٰ سٕنٛز، بیٚیہِ اللہ تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛز، بیٚیہِ مہ کٔرِو پننہِ عملہٕ برباد۔ آیتِ کریمہ سۭتۍ چھُ فکرِ تران، اگر عبادتس اندر رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اطاعت آسہِ نہٕ کِہیٖنۍ، تِہنٛدِس طریٖقے مبارکہس پٮ۪ٹھ یی نہٕ عبادت کرنہٕ کِہیٖنۍ، تِہنٛدِ طریٖقے مبارکہٕ نٮ۪بر یی بدل کانٛہہ طریٖقہٕ رٹنہٕ عبادتس منٛز، اور تمہِ سۭتۍ گژھِ سۄ عمل غارت، تمہِ سۭتۍ گژھِ سۄ عمل برباد۔ رب العالمین دِیِن اَسہِ تمہِ نِش نجات۔ سحری ہٕنٛدٮ۪ن احکامن متعلق چھُ گۄڈٕنیُک نۄقطہٕ سحری ہٕنٛز فضیلت۔ ابن عمر رضی اللہ عنہ چھُ بیان کران، فرمو رسول اللہ صلی اللہ علیہ وسلم، ان اللہ وملائکتہ یصلون علی المتسحرین۔ بے شک اللہ تعالیٰ تہٕ بیٚیہِ اللہ تعالیٰ سٕنٛدۍ ملائکہ، یِم ہسا چھِ رحمت سوزان، رحمت چھُ اللہ تعالیٰ سوزان اور اللہ تعالیٰ سٕنٛدۍ ملائکہ چھِ، فرشتہٕ چھِ دعا کران سحری کھٮ۪نہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ۔ گوٚو، یہِ چھِ فضیلت سحری کھٮ۪نٕچ۔ أمِس پٮ۪ٹھ چھُ اللہ تعالیٰ پنٕنۍ رحمت سوزان، پننہِ رحمتہٕ سۭتۍ چھُس مالا مال کران، اور ملائکۃ المقربین، اللہ تعالیٰ سٕنٛدۍ فرشتہٕ چھِ أسٕنٛدِ خٲطرٕ دعا کران۔ یہِ چھُ صحیح ترغیبس اندر حدیث مبارک۔ دوٚیِم نۄقطہٕ کرو أسۍ بیان سحری ہٕنٛز برکت۔ نبی کریم صلی اللہ علیہ وسلم چھُ فرمومُت صحیح بخاری کہِ حوالہٕ بروایت انس ابن مالک رضی اللہ تعالی عنہ، فرمووُکھ، "تسحروا فإن في السحور برکة۔" مسلمانو، سحری ٲسۍزیو کھٮ۪وان، اتھ منٛز چھو برکت۔ گوٚو، سحری کھٮ۪نہٕ سۭتۍ کرِ اللہ تعالیٰ أکِس مسلمانس برکت۔ أمۍ سٕنٛدِس رزقس اندر گژھِ برکت، أمۍ سٕنٛدِس ایمانس اندر گژھِ برکت، أمۍ سٕنٛدِس صحتس اندر گژھِ برکت۔ یہِ برکت چھِ تمام چیٖزن پٮ۪ٹھ حاوی، انشاءاللہ۔ سحری کھٮ۪نہٕ سۭتۍ چھِ برکت سپدان، بفرمودِ رسول صلی اللہ علیہ وسلم۔ ترٛیٚیِم نۄقطہٕ کرو أسۍ بیان، سحری کھٮ۪نس اندر چھُ نبی کریم صلی اللہ علیہ وسلم سٕنٛز تعلیٖم مبارک، سحری کھٮ۪نس منٛز ہسا ٲسۍزیو تاخیر کران۔ تاخیر دٔپِتھ گوٚو سحری کھٮ۪نس منٛز ٲسۍزیو ژیر کران۔ یہِ چھُ مستحب، یہِ چھُ سنت، یعنی نبی کریم صلی اللہ علیہ وسلم سٕنٛز تعلیٖم مبارک زِ سحری کھٮ۪نس منٛز گژھِ ژیر کرُن، تاخیر کرُن۔ زید بن ثابت رضی اللہ تعالی عنہ چھُ فرماوان، "تسحرنا مع النبی صلی اللہ علیہ وسلم ثم قام الی الصلاة۔" اسہِ ہسا کھے اکہِ دۄہ سحری نبی کریم صلی اللہ علیہ وسلمن سۭتۍ، ثم قام، اسہِ گُزٲر سحری تِمن سۭتۍ، پیغمبر صلی اللہ علیہ وسلمو کھے سحری، ثم قام الی الصلاة، امہِ پتہٕ گٔے کھڑا، امہِ پتہٕ گٔے تیار نمازِ فجر خٲطرٕ۔ قلت، مےٚ کوٚر عرض، زید بن ثابت راوی حدیث کران بیان، مےٚ کوٚر عرض، کم کان بین الاذان والسحور، مےٚ کٔرتو حظ عرض یا مےٚ کٔرتو حظ بیان، اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، سحری تہٕ بیٚیہِ بانگہِ درمیان کۭژاہ مدت گژھِ آسٕنۍ؟ قال، قدر 50 آیة۔ پیغمبر صلی اللہ علیہ وسلمو فرمو، اتھ درمیان، یعنی سحری کھٮ۪نس تہٕ بیٚیہِ اذانِ فجرس درمیان گژھِ وقت آسُن تیوٗت، ییٖتِس ٹایمس منٛز 50 آیات یِین تلاوت کرنہٕ۔ یہِ چھُ صحیح بخاری یُک حدیث مبارک۔ گوٚو، ییٖتِس ٹایمس منٛز 50 آیات تلاوت یِین کرنہٕ، ییٖتِس ٹایمس اندر چھِ سحری کھیٚنۍ۔ امہِ سۭتۍ چھُ واضح طور سمجھ گژھان حٲصِل کہِ سحری اندر پزِ تاخیر کرٕنۍ، کیازِ 50 آیتن کوتاہ ٹایم لگہِ تلاوت کرنس۔ اِتھے کٔنۍ چھُ ژوٗرِم نۄقطہٕ، سحری کھٮ۪نس اندر مخالفت کرٕنۍ اہلِ کتابن ہٕنٛز۔ یہِ چھِ تعلیٖم مبارک حضرت رسول کریم صلی اللہ علیہ وسلمن ہٕنٛز۔ فرمووُکھ، سحری کھٮ۪نس منٛز ٲسۍزیو اہلِ کتاب یعنی یہود و نصاراہن ہٕنٛز مخالفت کران، یِمن اہل الکتاب چھِ ونان۔ عمرو ابن عاص رضی اللہ عنہ چھُ بیان کران، فرمو رسول اللہ صلی اللہ علیہ وسلم، فصل ما بین صیامنا و صیام اہل الکتاب اکلۃ السحر۔ سانٮ۪ن تہٕ بیٚیہِ اہلِ کتابن ہٕنٛزن روزن درمیان، گوٚو اہلِ کتاب تہِ ٲسۍ روزٕ تھاوان، سانٮ۪ن تہٕ بیٚیہِ اہلِ کتابن یعنی یہود و نصاراہن ہٕنٛدن روزن درمیان چھِ فرق سحری کھٮ۪نٕچ۔ تِم کیٛاہ ٲسۍ کران؟ امام نووی رحمہ اللہن چھُ امہِ کِس شرحس اندر، صحیح مسلمُک چھُ یہِ حدیث مبارک، امہِ کِس شرحس منٛز چھُ بیان کران امام نووی رحمہ اللہ، فرماوان، امہِ حدیث مبارکُک مطلب گوٚو، سانٮ۪ن تہٕ اہلِ کتابن ہٕنٛزن روزن منٛز چھِ فرق سحری کھٮ۪نہٕ سۭتۍ گژھان۔ تِم ٲسۍ نہٕ سحری کھٮ۪وان کِہیٖنۍ اور مسلمان چھِ سحری کھٮ۪وان۔ سانٮ۪ن روزن اندر سحری کھیٚنۍ چھِ مستحب۔ اور امہِ سۭتۍ چھُ پوٗنٛژِم نۄقطہٕ گژھان واضح طور حٲصِل، یُس زن پوٗنٛژِم نۄقطہٕ أسۍ بیان کرو سحری ہٕنٛدٮ۪ن احکامن متعلق۔ سحری کھیٚنۍ چھُ مستحب، سحری کھیٚنۍ چھُ سنت، نہ کہِ سحری کھیٚنۍ چھُ وٲجِب۔ اکثر مسلمان چھِ یہِ سوال پرژھان، اگر نہٕ کٲنٛسہِ سحری کھٮ۪نہٕ آیہِ کِہیٖنۍ، شخص گوٚو بیدار، گاش یِتھ، فجرٕچ اذان گژھنہٕ پتہٕ، اور أمِس آیہِ نہٕ سحری کھٮ۪نہٕ کِہیٖنۍ، سحری ہُنٛد وقت اوس گُزریومُت، یہِ کیٛاہ سا کرِ وۄنۍ؟ یہِ ہیٚکیٛاہ روزدار روٗزِتھ کِنہٕ أمِس چھِ امہِ پتہٕ سحری کھیٚنۍ؟ امیُک جواب چھُ، أمِس چھَنہٕ سحری کھیٚنۍ، تِکیٛازِ سحری کھیٚنۍ چھَنہٕ وٲجِب کینٛہہ۔ سحری کھیٚنۍ چھَنہٕ فرض کینٛہہ، یہِ چھُ مستحب، یہِ چھُ سُنت۔ اگر کانٛہہ شخص بیدار گژھِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ سحری ہُنٛد وقت آسہِ گوٚمُت، اذانِ فجر آسہِ سپدیمٕژ، أمِس چھَنہٕ سحری کھیٚنۍ اور أمِس چھِ نیتس پٮ۪ٹھٕے روزٕ تھاونہِ، یُس أسۍ بیٛاکھ نۄقطہٕ، لاسٹُک نۄقطہٕ بیان کرو نیتس متعلق۔ أمِس چھِ نیتس پٮ۪ٹھٕے روزٕ تھاونہِ، یۄس أمۍ امہِ برونٛٹھٕے، سحری کھٮ۪نہٕ برونٛٹھٕے روزٕچ نیت چھِ آسان کٔرمٕژ۔ مگر زٲنِتھ مٲنِتھ پزِ نہٕ أکِس مُسلمانس سحری کھیٚنۍ ترک کرٕنۍ کینٛہہ، تِکیازِ یہِ چھِ نبی کریم صلی اللہ علیہ وسلم سُنٛد سُنت، یہِ چھِ برکتٕچ عمل، یہِ چھِ فضیلتٕچ عمل، یہِ زن اَسہِ بیان کوٚر سحری کھٮ۪نٕچ برکت کیٛاہ چھِ، سحری کھٮ۪نٕچ فضیلت کیٛاہ چھِ۔ شیٚیمِس نۄقطس اندر کرو أسۍ بیان سحری ییٚمہِ ساتہٕ اکھ مُسلمان کھیٚیہِ، اگر یہِ سحری آسہِ کھٮ۪وان، دورانِ سحری گژھِ اذان، یہِ چھُ سحر کھٮ۪وان، بتہٕ چھُ کھٮ۪وان، چاے چھُ چٮ۪وان یا بیٚیہِ کانٛہہ غذا چھُ کھٮ۪وان اور اذانِ فجر گٔے، اذان دٔپِتھ اختتامی سحری ہٕنٛز اذان گٔے، سحری ہُنٛد اختتامی وقت ووت، یہِ کیٛاہ سنا کرِ امہِ ساتہٕ؟ یہِ ژھٕنیا پنُن کھٮ۪ن چٮ۪ن أتنٕے ترٲیِتھ کِنہٕ یہِ کرِ پنُن کھٮ۪ن چٮ۪ن پوٗرٕ؟ ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، صحیح ابو داؤدس اندر حدیث مبارک، یعنی ابو داؤدُک صحیح حدیث مبارک، محدثین کرامو دیُتمُت قرار۔ پیغمبر صلی اللہ علیہ وسلم فرمو بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرموک، اذا سمع احدکم النداء والاناء علی یدہ، ییٚلہِ تۄہہِ منٛز کانٛہہ شخص اذان بوزِ، ندا بوزِ، یعنی سۄ اذان یۄس زن اذانِ فجر چھِ آسان، ییٚمہِ ساتہٕ سحری ہُنٛد وقت چھُ اختتام سپدان، والاناء علی یدہ، اور امہِ ساتہٕ آسہِ أمۍ سُنٛد اتھٕ بانس اندرٕے، یعنی أمۍ آسہِ نہٕ وُنہِ غذا مۄکلومُت بانہٕ اندر تناول کٔرِتھ کینٛہہ۔ پیغمبر صٲبو فرمو، فلا یضعہ، أمِس پزِ نہٕ پنُن یہِ غذا دوٗر کرُن کینٛہہ، پنُن غذا أتی ترٛاوُن کینٛہہ، کوتتھ تام، حتی یقضی حاجتہ منہ، یوٚتام نہٕ یہِ پنُن حاجت، پنٕنۍ ضروٗرت پوٗرٕ کرِ۔ یعنی یوٚتتھ تامتھ نہٕ یہِ غذا مۄکلایہِ پوٗرٕ کھٮ۪تھ، توٚتتھ تام پزِ نہٕ أمِس پنُن اتھٕ واپس نیُن کینٛہہ۔ امہِ حدیث مبارکہٕ سۭتۍ چھُ مسلہٕ نیران، سُہ گوٚو اگر کانٛہہ شخص سحری آسہِ کھٮ۪وان، یپٲرۍ گٔے اذان، یپٲرۍ ووت اختتامِ سحری، أمِس پزِ یہِ لُقمہٕ پوٗرٕ کرُن، یُس لُقمہٕ أمِس امہِ ساتہٕ بانس اندر آسہِ۔ یہِ چھِ تعلیٖم مبارک حضرت رسول کریم صلی اللہ علیہ وسلمن ہٕنٛز۔ سٔتِم نۄقطہٕ کرو أسۍ بیان، سحری چھِ مُسلمانس کھیٚنۍ، أمِس کۄس بہتریٖن سحری چھِ، کُس غذا چھُ أمِس بہتریٖن سحری کھٮ۪نس اندر۔ ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم صحیح ترغیبُک حدیث مبارک، فرموک، نعم سحور المؤمن التمر، مؤمن سُنٛد، مُسلمان سٕنٛز بہتریٖن سحری چھِ کھٔزٕر۔ مُسلمانس پزِ سحرن کھٔزٕر کرُن تناول۔ اگر زٕ تہِ کرِ، ترٛےٚ تہِ کرِ، ژور تہِ کرِ، امہِ کم یا امہِ زیادٕ کرِ تناول، پیغمبر صلی اللہ علیہ وسلمن ہٕنٛز چھِ یہِ طریٖقے مبارک، سنت مبارک، بلکہِ کوٚرُکھ بیان مومن سٕنٛز، مُسلمان سٕنٛز بہتریٖن سحری گٔے کھٔزٕر۔ کھٔزٕر گژھن تناول کرٕنۍ سحرن، باقٕے غذا تہِ ہٮ۪کو کھٮ۪تھ۔ ٲٹھِم نۄقطہٕ تہٕ لاسٹُک نۄقطہٕ سحری ہٕنٛدٮ۪ن احکامن مسٲیلن متعلق، یُس زن واریاہ اہم نۄقطہٕ چھُ، سُہ گوٚو روزٕ تھاونہٕ خٲطرٕ فجرٕ برونٛٹھ، سحری کھٮ۪نہٕ برونٛٹھ نیت کرٕنۍ ضروٗری، بلکہِ ہر کُنہِ دۄہس الگ الگ نیت کرٕنۍ۔ مثال کے طور پر ماہ رمضانُک گۄڈٕنیُک تٲریٖخ، سحری کھٮ۪نہٕ برونٛٹھ نیت کرٕنۍ ماہ رمضان کہِ گۄڈٕنِکہِ دۄہٕچ، دوٚیمِس دۄہس الگ نیت کرٕنۍ سحری کھٮ۪نہٕ برونٛٹھ، ترٛیٚیمِس دۄہس الگ نیت کرٕنۍ سحری کھٮ۪نہٕ برونٛٹھ۔ ہر کُنہِ دۄہس پنٕنۍ پنٕنۍ نیت الگ کرٕنۍ، اور یہِ نیت چھِ سحری کھٮ۪نہٕ برونٛہہ یِوان کرنہٕ۔ اور اتھ منٛز چھُ وضاحتٕچ ضروٗرت، کیونکہ نیتُک معاملہٕ یُس زن چھُ، تمام اعمالن، تمام عباداتن چھُ قبولیتُک دارمدار نیتس پٮ۪ٹھ۔ نبی کریم صلی اللہ علیہ وسلم چھُ فرمومُت، یُس حدیث مبارک امام بخاری رحمہ اللہن صحیح بخاری یس اندر آغازٕے چھُ کوٚرمُت امہِ حدیث مبارکس سۭتۍ، فرمووُکھ، انما الاعمال بالنیات، اعمالن ہُنٛد، تمام عباداتن ہُنٛد دارمدار چھُ نیتن پٮ۪ٹھ۔ ییٚلہِ أکِس انسان سٕنٛز نیت آسہِ صحیح، ییٚمہِ غرضہٕ أمۍ نیت آسہِ کٔرمٕژ، وانما لکل امرئ ما نویٰ، اور تی میلہِ أمِس تتھ عملہِ تمیُک جزا۔ اگر أمِس نیت ٲس ثوابٕچ، اجرٕچ، اور اللہ تعالیٰ ہس سٕنٛدِس دربارس اندر فیض یٲبی ہٕنٛز، یعنی اللہ تعالیٰ دی مےٚ امیُک اجر، تٔمِس میلہِ تی۔ اگر أمِس بدل کانٛہہ غرض آسہِ، اللہ تعالیٰ دِیِن اَسہِ تَمہِ نِش نجات اور أمِس میلہِ نہٕ جزا، أمِس میلہِ نہٕ ثواب اتھ عبادتس۔ چونکہ روزٕ چھِ اکھ بہتریٖن عبادت، اسلام کیو پانٛژو ارکانو اندر بہتریٖن رُکُن فرضی روزٕ ماہ رمضان چھِ۔ ہر کُنہِ روزٕ کِس دۄہس چھِ الگ الگ نیت کرٕنۍ فجر یعنی سحری کھٮ۪نہٕ برونٛٹھ۔ اور یہِ نیت کِتھ پٲٹھۍ چھِ کرٕنۍ؟ نیت چھُ دِل کہِ ارادُک ناو۔ نیت خٲطرٕ زبٲنہِ سۭتۍ الفاظ پرٕنۍ کُنہِ تہِ عبادت خٲطرٕ، یہِ چھُنہٕ کُنے جایہِ ثٲبت صحیح حدیثو سۭتۍ نبی اکرم صلی اللہ علیہ وسلمن نِش، بلکہ نیت چھُ دِل کہِ ارادُک ناو۔ نیت چھُ قصد۔ اکھ انسان چھُ دِلس اندر ارادٕ کران، وۄنۍ پرٕ بہٕ ظہر نماز، وۄنۍ پرٕ بہٕ عصر نماز، یہِ چھِ أمۍ سٕنٛز نیت آسان۔ روزو خٲطرٕ چھِ نیت کرٕنۍ۔ انسان انسان چھُ تراویح پرنہٕ پتہٕ، عشاء پرنہٕ پتہٕ آرام تراوان اور بسترس منٛز وسنہٕ وِزے چھُ یہِ نیت کران، صُبحن گژھٕ بہٕ سحری ٹایمس انشاءاللہ بیدار، بہٕ کھٮ۪مہٕ سحری، بہٕ تھاوٕ ماہِ رمضانُک گۄڈٕنیُک دۄہ روزٕ، بہٕ تھاوٕ ماہِ رمضانُک دوٚیِم دۄہ روزٕ۔ اور یُس یہِ دِلُک ارادٕ چھُ أمِس آسان، بہٕ کھٮ۪مہٕ سحری، بہٕ تھاوٕ روزٕ، اور أمِس کیٛاہ چھُ روزٕ تھاونس منٛز نیت آسان، یِہے گٔے أمۍ سٕنٛز نیت۔ باقٕے گوٚو، یُس زن أزکِس دورس اندر تہِ أسۍ لبان چھِ اہلِ بدعتن ہٕنٛدۍ تِم اقوال یِم زن پانے چھِ گڑنہٕ آمٕتۍ۔ روزو خٲطرٕ چھُ اکھ عربی جملہٕ آمُت مقرر کرنہٕ، یہِ ہسا گٔے روزو خٲطرٕ نیت۔ کیٛاہ؟ وبصوم غد نویت من شہر رمضان۔ یہِ چھُ بالکل موضوع، یہِ چھُنہٕ کُنے جایہِ ثٲبت صحیح سندن، صحیح روایتن حضرت رسول اکرم صلی اللہ علیہ وسلمن نِش۔ اور یہِ پرنہٕ سۭتۍ چھِ یِوان نیت کرنہٕ روزن ہٕنٛز، بلکہِ یہِ پرُن چھُ بدعت، یہِ چھُ مخالفت سنت، یہِ چھُنہٕ نیت خٲطرٕ ثٲبت۔ نیت خٲطرٕ چھِنہٕ الفاظ پرٕنۍ کُنے جایہِ ثٲبت نبی اکرم صلی اللہ علیہ وسلمن نِش، صحیح احادیث مبارکہن اندر، صحیح سنت چہِ روشنی اندر، بلکہِ نیت چھِ دِل کہِ ارادُک ناو۔ یہِ چھُ سحری کھٮ۪نہٕ برونٛٹھ، بلکہِ کالچن شۄنٛگنہٕ پتے مسلمان کران کہِ صُبحن وۄتھٕ بہٕ، بہٕ کھٮ۪مہٕ سحری انشاءاللہ، اور نیت چھِ أمِس صحیح آسان کہِ بہٕ تھاوٕ روزٕ۔ اللہ تعالیٰ کٔرِن سانہِ روزٕ قبول، رب العالمین کٔرِن اسہِ اجر جزیل عطا۔ ربنا تقبل منا إنك أنت السميع العليم۔ والسلام عليكم ورحمة الله وبركاته.